پنٛنہِ فضلُک سوال کَرُن، رحمتُک سوال کَرُن، نہ کہِ تٔمۍ سٕنٛدِ عذابُک سوال کَرُن. مگر فرمووُکھ یِتھۍ آسَن حالات کہِ اَکھ زِندٕ اِنسان آسہِ وَنان ییٚلہِ تٔمِس أکِس قبرِستان کُن چَکَر لَگہِ، یوٗتاہ آسہِ سُہ فِتنَن ہُنٛد شِکار سَپدیومُت، آزمٲیشَن ہُنٛد شِکار سَپدیومُت، پَتہٕ آسہِ رۄب العالمیٖنَس سوال کَران. یا اگر غٲر مُسلِم آسہِ، سُہ آسہِ یِہوٚے کَتھ دوہراوان، اے کاش یُس یَتھ وٕنۍکٮ۪س قبرِ اَندَر چھُ بہٕ تہِ آسہٕ ہا أتھۍ اَندَر وٕنۍکٮ۪نَس. یعنی یوٗتاہ آسَن فِتنہٕ، سُہ آسہِ دَپان شاید چھُ میون مَرنٕچ سَلامتی، شاید اگر بہٕ مَرٕ أتھۍ منٛز چھُ میٛانہِ خٲطرٕ خٲر، زِندٕ روزنَس منٛز چھُ میٛانہِ خٲطرٕ شَرٕے شَر. ییٖتیٛاہ آسَن شَر پھٔہلیمٕتۍ خوا گَرَن اَندَر، خوا بازارَن اَندَر، خوا کانٛہہ تہِ جاے آسہِ، کانٛہہ آسہِ نہٕ فِتنہٕ نِش جاے یَلہٕ. فِتنو آسہِ ہر کانٛہہ جاے تھٲومٕژ کَوَر کٔرِتھ. یہِ آسہِ پوٗرٕ فِتنُک دور یَتھ دورَس منٛز أسۍ وٕنۍکٮ۪نَس گُزران چھِ. اللہ تعالیٰ کٔرِن سٲنِس دیٖنہِ ایمانَس رٲچھ رفاقت، اللہ تعالیٰ واتنٲیِن سارنٕے کٔلمَس پٮ۪ٹھٕے اَنٛد، دیٖنَس پٮ۪ٹھٕے اَنٛد، اور حقَس پٮ۪ٹھ تھٲیِن ثٲبِت قدم. آمیٖن سمیع دُعا. چوٗنٛکہِ پیغمبر علیہ صلاتُ وَسلامو دیُت گۄناہ چھِ واریاہ، چاہے تِم لۄکٕٹۍ آسَن چاہے تِم بٔڑۍ آسَن، اَکھ گۄناہ فرمو پیغمبر علیہ صلاتُ وَسلامو، یہِ چھو تمام گۄنہَن ہِنٛز جَڑ، یا تُہۍ ؤنۍتو تمام گۄنہَن ہِنٛز موج، سُہ گوٚو شراب. اَتھ فرمو نبی اکرمو صلی اللہ علیہ وسلمو، یہِ چھُ ام الخبائف، تمام خبیٖث کامٮ۪ن ہُنٛد، بُرٕ کامٮ۪ن ہِنٛز موج چھو شراب. یِتھ پٲٹھۍ موج پرورِش کران چھِ پنٛنٮ۪ن اولادَن، یِتھ پٲٹھۍ موج بٔڑراوان چھِ پنٛنٮ۪ن اولادَن، تربیت کران چھِ پنٛنٮ۪ن اولادَن، یِتھَے پٲٹھۍ چھُ یہِ شراب جنم دِوان باقٕیَن گۄنہَن، باقٕیَن گۄنہَن پھوٗلان تہٕ پھٔلراوان باقٕیَن گۄنہَن. اَوَے فرمووُکھ یُس یہِ شراب چھُ یہِ چھُ ام الخبائف، گۄنہَن ہُنٛد جَڑ چھُ شراب، گۄنہَن ہِنٛز موج چھِ شراب. مگر افسوٗس، اَتھ متعلق اوس 1450 ؤری برونٛٹھ پٔزیر پیغمبر صادق الامین محمد رسول اللہ صلی اللہ علیہ وسلمو فرمومُت. فرمووُکھ تُہۍ پٔکِو تِتھَے پٲٹھۍ یہوٗدَن تہٕ نصرانٮ۪ن ہِنٛدٮ۪ن قدمَن پٮ۪ٹھ، یِتھ پٲٹھۍ تِم عملہٕ کَران چھِ، خوا رات آسہِ یا دۄہ آسہِ، خوا کینٛہہ کھٮ۪ن چٮ۪ن آسہِ یا رہن سہن آسہِ، ہر کانٛہہ طور طریٖقہٕ اَپنٲیِو تُہۍ تِہُنٛد.